السلام علیکم۔ وعلیکم السلام۔ چھُنہ صلاح، ییٚمِس تھاوو ٹرٛے کٔرِتھ، پتہٕ گژھِ ہا سحر بٲگۍ ہُشار۔ وقتِ سحر، وقتِ سحر۔ شاید کیٛاہ سا ووت ٹایم، ہاں؟ نو، ییٚتی چھُ ٹوٹھ 1 بجیومُت، ژےٚ کتھ کُن ژونی؟ ٹوٹھا، ییٚمہِ ساتہٕ وۄتھُن آسہِ ببل گما، تَمہِ ساتہٕ آسہِ ہا کھَر ہیوٗ شۄنٛگِتھ، ٹانٛگ آسٮ۪کھ دِوان ٹانٛگہٕ۔ شۄنٛگ لگے، مےٚ دِ ژایی ٹرٛے۔ شۄنٛگ، شۄنٛگ، کر آرام حالہ۔ وقتِ سحر، وقتِ سحر۔ برباد کری، یہِ کیٛاہ کران ٹھٹھٕ مےٚ؟ أمِس پتہ، مےٚ کوٚر أمِس ٲدۍ ٹھٹھٕ، وۄنۍ کرٮ۪م واپس۔ مگر یہِ چھُ شۄنٛگِتھ، یہِ ما گوٚو پٔزۍ پٲٹھۍ؟ تہٕ زہرٕ باد کوٚرُن یہِ، شاہ کیٛاہ روٚٹُتھ اندر کُن، ییٚلہِ نہٕ ژٕ وۄتھکھ بہٕ کتہِ وۄتھٕ؟ نو ٹوٹھ، ییٚلہِ نہٕ ژٕ وۄتھکھ بہٕ کوٚت وۄتھٕ؟ طوٗفانہ ٲٹھ۔ مول کیٛاہ؟ مول کیٛاہ؟ کَتہِ پھاٹناوان؟ کیٛاہ حظ چھُ کَتہِ؟ کھانہِ منٛز چھُ۔ بانٛگ پٔرٕکھ، بانٛگ پٔرٕکھ، زہر باد کوٚرنی۔ لوگتھس بہٕ پہرس پہرس، دیُتتھس کلس پھش پھش، شۄنٛگ شۄنٛگ، بہٕ تُلتھ۔ پرن نو، بانٛگ۔ کٔرنی، کٔرنی زہر باد کوٚر۔ بانٛگ دیٖہکھ نو پرنہٕ، زَن چھُ ہوٚتہِ کنہِ کٹہٕ آسان۔ زہر باد کوٚرنی۔ گۄڈٕنیُکُے دۄہ، گۄڈٕنیُکُے دۄہ اوس وُنہِ۔ اے، پھٕٹہٕ یو میٛادٕ۔ وۄنۍ کیٛاہ ہو کرٕ بہٕ دۄہس؟ گۄڈٕنیُک دۄہ، اَتھ چھُ پوٗنٛژِم دۄہ، کوٚت پوٗنٛژِم دۄہ زہر باد کوٚرنی۔ افسوٗس۔ بہتھٕے کوٚرنی یہِ زہر باد، بہٕ آیہِ یِمے نٮ۪مازِ پٔرِتھ، نٮ۪مازِ سجدٕ پٔرِتھ۔ دِ کھرٛوم چےٚ نو، ییٚلہِ نہٕ روزدار روٗدُکھ، وۄنۍ کیٛاہ نٮ۪ماز پرکھ ژٕ؟ اَتھ چھُ روزدٲری سۭتۍ شوٗب، ییٚلہِ روزدار ٲسکھ، تیٚلہِ ہیٚککھ ژٕ نٮ۪ماز پٔرِتھ، اَتی دَپہٕ ہاو ناو۔ وٕنکٮ۪ن چھُنہٕ روزدار تہِ چھُ تہٕ نٮ۪ماز تہِ پرِ۔ اچھا، تُل پیٚنی زہر باد شۄنٛگ۔ أمۍ روٗدُکھ لگیا برتل شیطان۔ کر آرام، کر آرام۔ ٹوٹھ۔ شۄنٛگ لگے۔ ہوٚتیو یی آز مام تہِ۔ زہر باد کوٚر نہٕ یہِ نو تٔمِس وۄنۍ مولہٕ چھُ دُہِل کھاو۔ بہٕ نہ وَنس نہٕ نو۔ ژےٚ کیٛاہ گوٚے؟ تَتیو چھُ مےٚ سُہ یزتھ۔ مے پَے۔ سُہ یزتھ۔ مےٚ چھُ پَے۔ شۄنٛگ، شۄنٛگ لگے۔ دوٚپمی، زہر باد کوٚر نہٕ یہِ، گۄڈٕ تُلتھس نہٕ کالہٕ کِہیٖنۍ۔ اچھا۔ وۄنۍ کر کٲم، نٮ۪برٕ کنہِ بیٚہہ دروازس پٮ۪ٹھ، أمِس چھُے مامس یُن۔ اچھا۔ اگر سُہ آوٕے، اپٲری تٔرۍزٮ۪ن بدل کُنہِ کمرس۔ آ، بہٕ کمرے بدلاو۔ بہٕ کھٮ۪مہٕ بتہٕ پھوٚل تیٖتِس کالس۔ اوا۔ اپٲری تٔرۍزٮ۪ن لگے اپور، یور دِژ نہٕ اژنہٕ۔ اوا۔ کٲنٛسہِ، نیر لگے۔ آ، بہٕ گٔلۍ چھِ یِوان۔ میانہِ خۄدایا، یُہُس اوس مےٚ اٹل کوٚرمُت بہٕ دَر رٮ۪تھ۔ ادٕ نارٕ ترٛٹھ ؤسِنۍ میٲنِس نیٚچوِس، سحرنٕے کوٚرنس نہٕ ہُشار۔ چلو وۄنۍ، مےٚ ٲسۍ وۄنۍ مسجد وٲلۍ ونان، ژٕ نِمہوتھ امامتس۔ چلو، بسم اللہ الرحمن الرحیم، میانہِ خۄدایا۔ السلام علیکم۔ وعلیکم السلام۔ ترٛٹھ پیٚنی، روزدار روٗزِ ہے۔ بھائی، روزدار چھُس۔ من چھے۔ بہٕ اوسُس وٕچھان ییٚتہِ یَتھ کیٛاہ مُشُک یِوان، بہٕ چھُس دَپان، یِم دُہٕلۍ کھاو کِتھ کٔنۍ چھِ بیٚہوان آز دُہٕلۍ کھاو؟ آ، جانہٕ مرگ کٔرمٕتۍ، ژٕ چھُکھ روزدار ہتو؟ ما، بہٕ حظ چھُس روزدار۔ أسۍ ہے روزدار، أسۍ کَتہِ تیٚلہِ ٲسٕے دۄتر اَتھ کُن۔ بہٕ اوسُس یہِ وٕچھان، ژٕ وٕچھ، ژٕ وٕچھ مُشُک۔ تی ووٚن مےٚ نا، بہٕ تہِ حظ چھُس روزدارٕے۔ میانہِ خۄدایا، میانہِ۔ زہر باد کوٚر مےٚ، اگر ژےٚ مےٚ یہِ دوٚپُے نٮ۪برٕ کَنہِ، یہِ ڈٲلۍ زٮ۪ن ہۄتھ کمرس منٛز، ژےٚ کوٚت ژوٚن یہِ یورٕ؟ أمۍ کَڑ زٕ زَن اَناو مونُے، أمۍ پھِرایو بار۔ زہر باد کوٚر مےٚ، زہر باد کوٚر مےٚ، من چھاوُن۔ آمیٖن کٔرِو، آمیٖن، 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 آمیٖن۔ آمیٖن۔ اچھا، ٹھیٖک۔ نہ، یہِ تھاو اُکُن، اگر اورٕ بدل کانٛہہ وٕچھِ، سُہ تٔمِس ہے غلط چیک گژھِ۔ نہ، یہِ چھُ یُکنُے نا، ییٚتہِ کیٛاہ غلط چیک؟ اَسہِ کیٛاہ، ژےٚ نِش چھا موٚزوٗرۍ رَٹٕنۍ، بیٚیِس نِش چھا موٚزوٗرۍ رَٹٕنۍ؟ اچھا، ٹھیٖک۔ باقٕے ٲسوا ٹھیٖک؟ یِم لاجہِ اَسہِ شال مارِ اوترٕ۔ اَصٕل چھا؟ أمِس کوٚرُن زہر۔ اَوا، اَصٕل ہے چھِ، اَصٕل۔ اَوا، یِمَے لاجہِ یِمَے پرٛانہِ چھِ۔ أنٛدرۍ کِنۍ کوٚرُکھ نوٚو رنٛگ۔ دوٚپمے، أنٛدرۍ کِنۍ کوٚرُکھ نہٕ نوٚو، أتۍ چھُنہٕ رنٛگ نوٚو۔ اَصٕل۔ بہٕ نیرٕ ہو تیٚلہِ، ہا؟ اَوا، نیر ژٕ، نیر۔ مےٚ باسان دَبہٕ دانے گوٚمُت، تُہۍ چھِو سٲری دُہلہِ۔ نہ، نہ، نہ۔ راتَس بِزیا مام۔ ہے، بہٕ ژھٕنَے نارٕ ترٛٹھ۔ ہے کٔرنی، ہے کٔرنی، زٔمیٖن کٔرنی زہر باد۔ من چھوتھس بہٕ۔ یہِ آو کُنی ٹِکی، زَن اوس گوٗلۍ پَکان۔ ہے زہر پَتہ یی ژےٚ گوٗلۍ تٔرٕے میٛادَس اَپارِ یَپور یوٚتَن ترٛوونَکھ نا۔ ژوٚل کھیوٚو وۄنۍ، دَباو وۄنۍ ٹاس زٕ تہٕ ترٛےٚ، پَتہٕ گژھو اوٗرۍ۔ اَسہِ چھُ باغَس منٛز تہِ گژھُن۔ دَباو، دَباو۔ نیر ژٕ، نیر ژٕ، بہٕ ہا دِمہٕ تیٖتِس کالَس یَتھ دَب زٕ۔ تُل، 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 وَل ژٕ میٛٲنۍ پانٛژھ شےٚ۔ اوٚتام تہِ ٲسِکھ کَنَے ژاران۔ بے غٲرت پوٚژھ۔ کیٛاہ دٔلیٖل؟ اوٚتام تہِ ٲسِکھ ژٕ کَنَے ژاران۔ نہ، بہٕ اوسُے کَنہٕ ژارنٕے اَتھ۔ ہے، نارٕ تَتھ چھے۔ دوٚپُے مےٚ نیوٗمُت ہوٗنۍ ذرا چَپنہِ کوٚر اَتہِ نہٕ چَپنی۔ چَپنہِ نیر میون بوٗٹھ نیٖزِ وۄنۍ لٲگِتھ۔ وَلہٕ بہٕ وٕچھے تہِ تہِ اَوا۔ زہرٕ باد کوٚرنی۔ سٲری بٲژ چھِو یی۔ بسم اللہ الرحمن الرحیم، میانہِ خۄدا۔ اَتھ نے بوٗٹَس پاڑے۔ ہاے واے واے۔ بڑٕ بے غٲرت چھُکھ ژٕ، زہرٕ باد۔ بیٚیہِ چھُس بٕے بے غٲرت، منٛدچھان تہِ چھُکھ نہٕ۔ بہٕ چھُس دُہٕلۍ کھاوٕنۍ، مےٚ دِ تہٕ بَتہٕ پھوٚل کھٮ۪نہٕ۔ اَدٕ ژٕ وٕچھ مےٚ پَتہٕ أتھۍ پٮ۪ٹھ۔ أتھۍ پٮ۪ٹھ وۄنۍ جا یی۔ پاڑٕے چھُے نہٕ، مےٚ نہ آسَن مٔنٛزۍ، بہٕ نِمہٕ ہا نہٕ کُنی، مےٚ آسَن ییٚتٮ۪ن بوٗٹھ۔ أمِس چھُنہٕ پاڑٕے، زہر بَد کوٚرنی۔ بسم اللہ الرحمن الرحیم۔ میانہِ خۄدایا۔ دوٚپمَے وۄنۍ تہِ پھسیوکھ ژٕ، بہٕ تہِ ہا چھُس دُہٕلۍ کھاوٕے۔ اے زہر بَد کوٚرنی، بیٚیہِ کیٛاہ چھُکھ ٹوٗپۍ دِتھ آمُت؟ مےٚ دوٚپ زَن چھُکھ آمُت نٮ۪ماز پٔرِتھ۔ نو مَمہٕ سِنٛگلا، ژٕ چھُکھ نا باسان؟ یہِ ژٕ تہِ چھُکھ دُہٕلۍ کھاوٕے۔ اَوا، اَوا۔ کھٮ۪تھ ژٕ تہِ وَلہٕ أمِس دَپ راتہِ تَلو، أمِس دَپ ماجہِ بَتہٕ تار، وَلہٕ کھےٚ ژٕ تہِ زہر بَد۔ اَدٕ۔ أسۍ نہ گٔے سحرَن ایٚکچُؤلی کٕہٕنۍ اَکھ ہُشیار۔ نو سانہِ تہِ یی چھُ۔ ییٚتہِ آسَن گولہِ چلیمژٕ، چٲنۍ یہِ بیٚنہِ چھِ۔ یے مَکھ ژھٕنہِ تُلِتھ اِنسانَس، اگر توٚتام گژھوس، دَپوس ہُشیار کَرہون۔ پَکھ، ژامنہِ منٛز تھٲیزیو أڑ رَژھ۔ دوٚپمَے، کھیوٚ، کھیوٚ۔ تھاو وۄنۍ زیادٕ کھیوٚتھ۔ نیر ژٕ، نیر ژٕ۔ ٹوٹھا؟ یہِ تہِ مو چھُ؟ تو ناو، یہِ ہاو مومِن، یہِ ہاو اوسُے وُنِس تام مےٚ پَران یہِ واز۔ دوٚپ واز، واز۔ واز۔ ہاو۔ پھوڑو چھِ لٔڑِتھ گونٛژھِ، زہر بَد۔ نیرو تیٚلہِ۔ اَسہِ چھُ باغس منٛز گژھُن۔ وۄتھ تیٚلہِ، وۄتھ نیرو، اَوا، ہاو۔ وۄتھ، وۄتھ۔ نیٖرِو تہٕ نیٖرِو، بہٕ تہِ گژھٕ گرے، ہہ؟ اَوا، لگے۔ مام، ہاں۔ ژٕ بیٚہکھا راتس؟ نہ، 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 نہ۔ اچھا، تُل۔ لیز اکھ ما نِکھ اِفتِیارس نہ، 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 خٲطرٕ؟ کِہیٖنۍ نہٕ۔ زہر بَد کوٚر مےٚ۔ وَلہٕ تیٚلہِ، وَلہٕ تیٚلہِ۔ میانہِ خۄدایا، مےٚ چھُ یِمن زٔمیٖن ہمساین سٮ۪ٹھاہ ظُلُم کوٚرمُت، مےٚ کھیٚیہِ یِمن ہمیشہِ وَس۔ میانہِ خۄدایا، آز یِتھِس رٕتِس ماہِ رمضانس منٛز چھُس بہٕ معٲفی منٛگان۔ تَتھ چھُ کھٮ۪وان وَتی، بہٕ دِمے وۄنۍ کھرٛمبٕج دٲرِتھ۔ کیٛاہ حظ؟ پٔتمہِ لَٹہِ اوسُکھ کھٮ۪وان پھُٹھٕے پھُٹھٕے، نیٛاے شےٚ پھُٹ کھٮ۪تھ۔ نو زہر بَد کوٚر نہٕ یِمن ییٚتٮ۪ن بیرٕے یوت ہُرے۔ آ، یہِ ہٮ۪مہوکھ پَتہٕ مٔلۍ۔ تَتھ چھُ کَران ہورٕ یورٕ۔ پَتَے کَپَر گژھی، پَتہٕ کَتٮ۪ن گژھی؟ یورٕ بیرِ منٛز گژھی۔ کوٚت چھُکھ پَکناوان یِکُن یِکُن؟ بہٕ ہا لَگَے سۄے۔ ہے، کیٛاہ سا چھُ، ہے، کیٛاہ سا چھُ؟ کوٚت چھُکھ پَکناوان یِکُن یِکُن؟ یہِ چھُنہ سون حٲج صٲب، ٹھیٖک چھُوا حٲج صٲب؟ اَوا، ٹھیٖک۔ یہِ اوسُے واپس ترٛاوان زٔمیٖنَس ٲسٕے یہِ کیٛاہ مۄکریر اوسُکھ تھوٚمُت یہِ زاوٕے یہِ؟ کیٛازِ؟ ووٚنوڑ کَلہٕ۔ کیٛازِ؟ پَکناو تارٕے۔ کوکُن پَکناوو؟ نہ، لڑٲے کیٛازِ لٲجِتھ ژےٚ؟ ژےٚ کَتہِ پٮ۪ٹھ ووٚنُتھ مےٚ یہِ کَتھ پٮ۪ٹھ زاوُتھ ژےٚ؟ یہِ کیٛاہ بہٕ ہا زاوُس۔ میٲنِس منٛز یہِ کیٛاہ دٔلیٖل؟ تَر ژٕ۔ یہِ کیٛاہ دٔلیٖل ؤنِتھ ژےٚ؟ اچھا۔ یہِ کیٛاہ چھُکھ ژٕ وَنان، ہہ؟ یہِ نیٚچوٗ میون، ژےٚ کیٛاہ اَتھ سۭتۍ؟ تۄہہِ کٔرنِوٕ زہر بَد۔ اَبوس۔ ٹوٹھا۔ بہٕ کَرہو اَبوس ییٚتی تٔرِو یَپٲرۍ۔ اَسا تَرو واپس، ژٕ ترٛاوَکھ یَلہٕ۔ کوٚت تَرِ؟ واپس۔ کوٚت تَرِ؟ اَکھ مِنٹ۔ ہتو جان۔ کَتھ نہ، نہ، رَٹھ کَرُن۔ اَکھ مِنٹ، اَکھ مِنٹ کَر، کَر قتل، کَر قتل۔ یہِ پھرٛٮ۪س چھُ مےٚ روٗمُت پَرٕ بٔڈِ بَبَن۔ کٔمۍ پَرٕ بٔڈِ بَبَن؟ تۄہہِ چرس روٗمُت سارنٕے بٔڈِ بَبَن چرس۔ چرس چھُ اَسہِ ہورٕ۔ کَڑو۔ چرس چھُ۔ یہِ حظ چھُ سٲنۍ بٔڈِ بَبَن روٗمُت۔ بہٕ چھُس روزدار، مےٚ ما کَرن یہِ روزٕ مۄکلہِ۔ نہ، اَسہِ چھُنہ۔ أسۍ کیٛاہ دُہٕلۍ کھاوان چھِ؟ خانٛدار چھُ دُہٕلۍ کھاوان روزان۔ کر ژھۄپہٕ۔ لڑٲے مہ لاگ۔ او، بہٕ ہا کرنی۔ لڑٲے مہ لاگ۔ بہٕ ہا کرنی۔ بہٕ ہا کرنی تھٔکۍ سۭتۍ جانہٕ مَرٕد۔ بہٕ ہا مارٕ۔ ہاں؟ بہٕ ہا مارٕ، ترٛاونہٕ یَلہٕ یہِ۔ ترٛاونہٕ۔ جانہٕ مَرٕد کوٚرنی۔ یہِ حظ چھے باوَن نِش ٹھیکہٕ در یہِ زٔمیٖن مےٚ اَننہِ۔ تورٕ أمِس دَپ چوب دِ واپس۔ چوب دی نا، ہتو، ژےٚ کیٛاہ گوٚو؟ واپس۔ چوب رَٹ واپس، چوب رَٹ واپس۔ تہٕ ژٕ تھاو نظر۔ واپس۔ أمۍ سُنٛد ماز گژھِ رَزن کھسُن، بوٗزتھا؟ ٹھیٖک، ٹھیٖک۔ گۄڈٕ کھیٚیہِ زٔمیٖن، ٹکمہٕ دِ۔ ییٚتہِ نہٕ۔ پَکھ۔ روز پننِس حِصس منٛز۔ نیرٕ۔ روز پننِس حِصس منٛز۔ نیرٕ۔ یہِ ژَلن۔ میں بھی روزے رکھوں گی، یا اللہ توفیق دے۔ اے زہر باد ژھٕنی توفیق دی نے توفیق، اے کر دیُت ژےٚ نے پننُے دِل چھُے مانان۔ ژےٚ ییٚلہِ پَے چھے مےٚ وَسن پھیٹس، اَتے مےٚ لوٚگ، مےٚ پیٚیہِ برٛانٛدٕ کَنی خراب، مےٚ پیٚیہِ برٛانٛدٕ کَنی غلط، یَتھ پیوٚو دۄن گرس۔ پیٚیو ترٛٹھ کلس چٲنِس۔ اچھا، بہٕ چھَس برٛانٛدٕ کَنۍ، ژےٚ گیٹہٕ پوٚٹُے اوسُکھ گرُک، ژٕے روٗزِ ہا روزان۔ ہے لگیا، یوٗت نہٕ ژٕ یَتھ ٹی وی یَس سَنہِ ہَکھ، اگر نہٕ ژٕ یَتھ بٕتھِس یہِ بوٗٹہٕ پٲلِش، نیٖلہٕ پٲلِش مَتھِ ہَکھ، اگر ژٕ أتھۍ پٔہرَس خۄداے سٕنٛز عبادت کَرِ ہَکھ، سحرَس وۄتھِ ہَکھ، نٮ۪مازا پَرہاو، اَتی کھٮ۪مہاو سحر، گرٕ پھٔلہِ ہا۔ نظر دِ مےٚ کُن، ژٕ چھُکھ آسان وُہٕرۍ ؤرِیَس بہانہٕ ژھانڈان یِمَن کاہن رٮ۪تَن، بہٕ کیٛاہ وَنہٕ لُکَن بہانہٕ، بوٗزتھا؟ مےٚ ٲسۍ نہٕ ییٚتہِ رَٹان کینٛہہ، بوٗزتھا؟ اَدٕ لگیا، یہِ چھُ ووٚنمُت پرٛانیو، زنانَے آسی شوٗب لاگٮ۪س، یزارَے آسی ڈوٗر لاگٮ۪س، بُمَے آسی کھور لاگٮ۪س۔ ییٚلہِ نہٕ چھُیی، بہٕ نیرٕ، مےٚ چھُ ڈاکٹرس تھۄکہٕ نِش گژھُن۔ پانٛژھ شےٚ چھےٚ یِوان، مِثالٕے غلط۔ نہ، مِثال گٔے اورٕ یورٕ، اَتھ کیٛاہ؟ مُدعا اوس مےٚ ٹھیٖک، بہٕ گژھٕ ڈاکٹرس نِش۔ کیٛاہ گوٚو میٛانٮ۪ن یِمَن أچھَن خۄداے؟ بوزنَے چھُ۔ السلام علیکم۔ وعلیکم السلام۔ چھُنہٕ حظ ڈاکٹر صٲب ییٚتی آسان کَتہِ تام؟ آ، أسی، أسی۔ تُہی یا؟ مےٚ دوٚپ تُہۍ چھِو میموری کارڈ ویموری کارڈ شیران۔ جانہٕ مرگ کوٚر مےٚ۔ اچھا، دوٚپمو۔ ہاں۔ مےٚ حظ اوس دود۔ کَتھ؟ یہِ کیٛاہ یِمن أچھَن مےٚ حظ یِوان بوٗٹھٕے ہوت بوزنہٕ۔ ہاں؟ بوٗٹھٕے ہوت یِوان اَتھِ۔ ٹھیٖک، اَمہِ خٲطرٕ دِمہٕ ژےٚ بہٕ دوا۔ آ۔ یہِ کھیوٚن ژےٚ سحرَس۔ نہ، یہِ دوا نہٕ کینٛہہ۔ أچھَن ہُنٛد ترٛاو ژٕ أتھی پرٛابلِم، اَتھ چھَنہٕ مےٚ تیٖژاہ کینٛہہ۔ ٹھیٖک۔ مےٚ حظ گٔے یَتھ نَرِ کٔکراے۔ نَرِ سۄ کٔکراے۔ کٔکراے راتَس زَن آسَن دان پھَلناوان۔ یہِ چھَنہٕ یہِ کونی۔ آ۔ ییٚمہِ سۭتۍ چھُ زَنانہِ دی شامَن شامَن کَمبَرَس۔ اَتھ دِ ژٕ دوا کینٛہہ۔ بیٚیہِ چھُ دوا پھوٚل اَتھ یہِ تھاوُن جٲری اِفتِیارَس۔ یہِ تہِ نہٕ، ییٚمیُک اَسہِ سہلٕے مسلہٕ۔ اچھا، ٹھیٖک۔ اَصلی حظ چھِ مےٚ بٮ۪مٲرۍ، کیٛاہ وَنہٕ؟ بہٕ چھُس نہٕ ہٮ۪کان گَرِکٮ۪ن تہِ ؤنِتھ۔ مےٚ حظ ترٛاونایو اوترٕ کینٛہہ تام سُہ سِٹاپ مٔنٛزی۔ تَتھ حظ چھُ کیٛاہ تام اورَے زہرِ بٮ۪مٲرۍ سۭتۍ، مےٚ چھُ۔ تام مےٚ کِنہٕ کینٛہہ سٹامک۔ مےٚ سۭتۍ تہِ ووت خراب کینٛہہ۔ تَمہِ خٲطرٕ چھُ بہٕ دوا دِمَے۔ سُہ چھُ ژےٚ مگر دۄہلہِ کھیوٚن۔ ژےٚ ہیٚکَکھ نہٕ روزدار روٗزِتھ کینٛہہ۔ اَوا، سُے اوسُس بہٕ ژھانڈان، تٔمے ووٚن ڈاکٹرن اوترٕ۔ دوٚپُن، نَتہٕ گژھی ژےٚ پرٛابلِم۔ مگر اَکھ چیٖز وَنَے، آ۔ چٲنۍ یہِ پرٛابلِم بوٗزِتھ گوٚو مےٚ تہِ، مطلب، مےٚ گوٚو اوٚنٛج واش۔ نہ حظ، ڈاکٹر نہ حظ، اَسہِ یِم ہمساے، اَتھ آیہِ یہِ عٲنَکھ۔ وۄنۍ نارٕ ترٛٹھ ژےٚ، مےٚ دوٚپ، مےٚ ما گوٚو اوٚنٛج واش۔ اَسہِ یِم ہمساے، تِموٕے کٔرۍ تٲویٖز، مےٚ آو کٔمۍ سُنٛد تام تٲویٖز تھوپا۔ یِمن، یِمن، یِمن گژھِ۔ دِیِو تُہۍ دوا۔ آ، نِسا ژٕ دوا؟ اَوا۔ فیس اینڈ پیسہ جمع کرنا باہر۔ نٮ۪برٕ کَنہِ نا؟ آ، نٮ۪برٕ۔ 10 رۄپیہِ دِمہٕ بہٕ تِمَن علاوٕ، مگر کیٛاہ وَنَے پَتہٕ چھُ تَو۔ روزدار چھُکھ نا؟ وۄنۍ نارٕ ترٛٹھ ژٕ۔ ییٚلہِ نہٕ میٛادَن سہرٕے روٚٹ، مےٚ حظ چھُ میٛادٕ تہِ ڈِجٹل۔ اختیار کرُن آو، بس سہرَس پٮ۪ٹھ چھُ زَن رَٹان۔ یہِ برونٛٹھ کُن کٔرۍ زِ کٲم، بوٚڑ عیٖد چھَنا؟ تَمہِ دۄہ یِیہِ گُپُن نِش ییٚتہِ چاروٲے۔ اَوا، اَوا۔ مےٚ نِش، مےٚ نِش۔ اَدٕ سا۔ بہٕ مہ ترٛاوٕ تِم تہِ برونٛٹھ کُن۔ نہ حظ، رِستہٕ یا کباب ما تۄہہِ کینٛہہ؟ ژیٖرۍ بَنن، وٕنکٮ۪ن بَنن نہٕ کینٛہہ، بِریانی بَنہِ۔ سورُے ہا؟ آ، نہ، سورُے۔ تُہۍ چھِو مگر پٔزۍ پٲٹھۍ، یہِ چھُو تۄہہِ اللہ تعالیٰ ہَن دیُتمُت ہُنر۔ نہ حظ، اَسہِ چھُنہ کٲشرٮ۪ن اَکھ چیٖز۔ أسۍ چھِ اَکھ أکۍ سٕنٛدِس کارَس منٛز اکثر زنٛگہٕ ژھٕنان۔ بِلکُل، ژٕ چھُکھ اوسمُت ظٲہرا بنٛگلہ دیش نٮ۪برٕ کَرٕ تِمَن ہوٹلہٕ وول۔ آ، تَتہِ چھِ مےٚ کار ہیٚچھمٕتۍ۔ تَتہِ چھِ مےٚ کار ہیٚچھمٕتۍ۔ نیر ژٕ کانٛہہ تہِ۔ شامَن۔ ترٛپال تہِ چھُس بہٕ کٕنان۔ میانہِ خۄدایا۔ پیسہ جمع کرنا باہر۔ نٮ۪برٕ کَنہِ نا؟ نٮ۪برٕ۔ 10 رۄپیہِ دِمہٕ بہٕ تِمَن علاوٕ، مگر کیٛاہ وَنَے پَتہٕ چھُ تَو۔ روزدار چھُکھ نا؟ وۄنۍ نارٕ ترٛٹھ ژٕ۔ ییٚلہِ نہٕ میٛادَن سہرٕے روٚٹ، تِمَے کٔرۍ تٲویٖز، مےٚ آو کٔمۍ سُنٛد تام تٲویٖز یا تھوٚپ۔ آے لگے۔ وٕچھتو۔ السلام علیکم۔ وعلیکم السلام۔ تھۄکہٕ ژےٚ۔ کیٛاہ حظ چھُ؟ وَن چٮ۪ن تہِ چھُنہٕ بٔڑِتھ چھُنہٕ۔ یہِ ژھٕن مےٚ چونچہِ اَندر کُن۔ کیٛاہ گوٚبُر؟ ژٕ چھُکھا بیٚیہِ لگیا ٹھیٖک؟ آ، ٹھیٖک۔ مےٚ ووٚن نا مےٚ یہِ رٔٹۍ زِ نفر۔ مےٚ ووٚنُے۔ چلو بیٚیہِ۔ دوٚپنَس، مام، یَتھ آو کَنہٕ، دوٚپنَس، یہِ کوٚت گوٚو؟ نہ، وۄنۍ مےٚ حظ ترٛاونایو اوترٕ کیٛاہ تام سُہ سٹامٲکی۔ تَتھ حظ چھُ کیٛاہ تام اورَے زہرِ بٮ۪مٲرۍ سۭتۍ، مےٚ چھُ سٹامٲکی نہٕ کینٛہہ، سٹامک۔ سُے دِیو مےٚ۔ ٹھیٖک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت تہٕ پسنٛد یِنس سۭتۍ سۭتۍ ٲس اتھ منٛز میسیج اکھ، سۄ تہِ آسِوٕ تۄہہِ سمجھ آمٕژ۔ آز چھِ ویٖڈیو بناونس منٛز واریاہ زیادٕ اَسہِ محنت لگان تہٕ آز چھِ أسۍ انسان، مطلب، روزدار آسان، تھکان چھُ، تھکاوٹ چھِ واریاہ زیادٕ یِوان۔ تہٕ بیٚیہِ چھِ سٲنۍ گُزٲرِش، یتھ ویٖڈیوس چھِ اَسہِ ایم 20,000 لایکہٕ، 20,000 لایکہٕ، 5,000 سبسکرایبر۔ کیازِ سبسکرایب کیازِ چھُ کرُن؟ 7 لچھ چھِ أسۍ، مطلب، نزدیٖک۔ بِلکُل۔ تہٕ واریاہن چھِ چینل سبسکرایب کرنے، تِم تہِ کرن سبسکرایب۔ تہٕ بیٚیہِ یِمو کٔرمٕژ چھِ، تِم کرن سٲنۍ ویٖڈیو زیادٕ سے زیادٕ شیئر، لایک کرن، کومنٹ کرن، بیٚیہِ کرن چینل سبسکرایب۔ باقٕے دِیِو نٔیِس ویٖڈیوس تامَتھ اِجازت۔ اللہ حافظ۔